چھُ حیاہُک تقاضہٕ کران مُسلمانو۔ حیا چھُنہٕ وۄنۍ یوت کینٛہہ کہِ شرم کرو أکِس بیٚیِس نِش۔ حیا چھُنہٕ یُتُے یوت کینٛہہ کہِ زِٹھِس نِش ترٛاوو کلہٕ بۄن کُن۔ حیا ووٚن اسلامن پردس تہِ۔ حیا ووٚن اسلامن بدکٲری نِش دوٗر روزُن، بُرٲیو نِش دوٗر روزُن، رۄبہٕ سُنٛد حیا کرُن۔ ییٚمہِ نِش رۄب رُکایہِ، تَمہِ نِش دوٗر روزُن۔ اللہ تبارک و تعالیٰ کرن بیان، یا ایھا الذین آمنوا لا تدخلوا بیوتا غیر بیوتکم حتی تسلموا، حتی تستأنسوا وتسلموا علی اہلہا۔ سورہ نور، آیت نمبر 27۔ مُسلمانو، طریٖقہٕ ہاوان، آداب ہاوان، رۄب پانے مُسلمانن۔ کِتھ کٔنۍ أژِو تُہۍ أکِس مُسلمان سٕنٛدِس گرس منٛز؟ کیٛاہ طریٖقہٕ چھُو تُہۍ دِوان پانے حضرت اللہ؟ اور ایکسپلین پتہٕ کران رسول صلی اللہ علیہ وسلم، تفسیٖر امِچ بیان کران پیغمبر صلی اللہ علیہ وسلم۔ یا ایھا الذین آمنوا لا تدخلوا بیوتا غیر بیوتکم۔ اے ایمان والو، ییٚلہِ دٲخل گٔژھِو، ییٚلہِ گرن منٛز أژِو، پننہِ گرٕ ورٲے یِن باقین گرن منٛز أژِو۔ مُسلمان دَپہِ، شاید چھُنہٕ اَژنُے، أژِو، مگر کیٛاہ؟ سُہ چھُ وَنان برونٛہہ کُن اللہ تبارک و تعالیٰ، حتیٰ ییٖتِس کالس، یوٚتام، کیٛاہ مسلہٕ گژھِ، توٚتام أژۍزیو نہٕ کینٛہہ، یوٚتام نہٕ تُہۍ گۄڈٕ یِم زٕ کامہِ کٔرِو۔ تِم کٕم کامہِ؟ تستأنسوا وتسلموا علی اہلہا۔ یوٚتام نہٕ تُہۍ اجازت ہیٚیِو، ہے جناب، مےٚ چھا اجازت، أسۍ ہٮ۪کوا اندر أژِتھ؟ تُہۍ روٗزِو سایڈس بۄن، مٔنٛگِو گرٕ وٲلِس اجازت۔ ییٚلہِ تُہۍ اجازت ہیٚیِو، وتسلموا، بیٚیہِ کٔرِو یِمن سلام۔ گرٕ کٮ۪ن روزن والٮ۪ن کٔرِو سلام۔ بیٚیہِ مٔنٛگِوکھ اجازت، دٔپِوکھ، اَسہِ چھا حض اجازت؟ سلامتی چھُ رۄب سوزان، سلام تھٲیِو رۄبِ کائنات۔ سلامتی سان تھٲیِو رۄبِ کائنات۔ وٕچھ، اسلامن چھُنہٕ کٕہٕنۍ چیٖز تھوٚومُت مُسلمانو، یُس اَسہِ پَرٕ روزِ، یہِ چھُ اَسہِ پَنُن ذہن، کہِ وۄنۍ چھُ یَتھ ہُتہِ پَرٕ تہٕ وۄنۍ چھُ یَتھ یہِ تہِ پَرٕ۔ أسۍ چھِنہٕ تِم چھان، یِم گٔے اَڑگٔٹۍ چھان۔ یَتھ یُس اَصٕل بِلڈِنٛگ تعمیٖر کرنہِ آیاو نا، سُہ گوٚو دیٖنِ رسول صلی اللہ علیہ وسلم۔ اَسہِ پیوٚو حدیٖث اَکھ یاد، فرموو پیغمبر علیہ الصلوۃ والسلام، یُس یہِ اسلام چھُ، یُس یہِ دیٖن چھُ، یہِ چھُ اَکھ عمارت اَکھ، یہِ دِژ تٔمۍ مثال۔ یہِ چھِ اَکھ عمارت اَکھ، یہِ چھِ اَکھ بِلڈِنٛگ اَکھ، یہِ چھُ اَکھ مکان اَکھ۔ پرٛٮ۪تھ کانٛہہ پیغمبر آو، أمۍ لٲج اَتھ اَکھ اَکھ سیٖر، اَکھ اَکھ سیٖر، بِلڈِنٛگ گٔے تیار، اسلام گوٚو تیار، اسلامٕچ بِلڈِنٛگ گٔے کمپلیٖٹ، مگر اَکھ سیٖر روٗزٕس۔ پرٛٮ۪تھ کانٛہہ وٕچھن وول یِوان، دَپان چھِ خوٗبصوٗرت عمارت، اسلامٕچ عمارت چھِ خوٗبصوٗرت عمارت۔ اَمِچ عمارتٕے چھَنہٕ کُنہِ اَسہِ یِوان بیان کرنہٕ، یہِ چھِ بے مثال عمارت، مگر دَپان اَکھ سیٖر چھَس پَران۔ سُہ سیٖر کۄس ہٮ۪تھ آو؟ سُہ سیٖر ہٮ۪تھ آو پانے پیغمبر صلی اللہ علیہ وسلم۔ کوٚر بیان رسول صلی اللہ علیہ وسلم، اَتھ عمارتس ٲس اکھ سیٖر پَرٕ، سُہ سیٖر ہٮ۪تھ آو پانے رسول صلی اللہ علیہ وسلم۔ وۄنۍ گٔے بِلڈِنٛگ کمپلیٖٹ۔ وۄنۍ کٕم گٔے ژٕ تہٕ بہٕ اَتھ ہُرٮ۪ر کرن وٲلۍ؟ اَتھ چھُنہٕ نہ ہُرٮ۪ر کرُن، نہ چھُ چھۄنٮ۪ر کرُن، نہ ہٮ۪کو دیٖن ہُررٲوِتھ، نہ ہٮ۪کو دیٖن گٹٲوِتھ۔ ییٚمۍ دیٖن کٔر کم، تٔمِس گٔے عملن کمی۔ ییٚمۍ دیٖن ہُررو، تٔمۍ کٔر بدعت، تٔمۍ کٔر خرافات۔ نعوذ باللہ، سُہ چھُ کران مقابل پنُن پیغمبر علیہ الصلوۃ والسلامس سۭتۍ۔ یہِ چھَنہٕ مےٚ گرٕچ دٔلیٖل کینٛہہ، اَتھ تہِ ترٛوو مےٚ رۄبن ذہنس حدیٖث۔ صحیح مسلم کہِ حوالہٕ حضرت عائشہ رضی اللہ تعالیٰ عنہا، سٲنۍ تہِ تُہٕنٛز موج کران بیان۔ سُہ شخص چھُ اَپزیور، یَتھ منٛز ترٛٮ۪ن اَپزارَن ہٕنٛز مثال آیہِ۔ تَتھ منٛز دوٚپُن، اَکھ شخص چھُ یہِ تہِ اَپزیور، یُس تَتہِ رسول صلی اللہ علیہ وسلم ووٚن اوٚڑُے دیٖن، اوٚڑ دیٖن تھووُکھ کھٔنِتھ۔ سُہ کیٛاہ گوٚو بیان کرُن مُسلمان؟ تَمِچ تفسیٖر گٔے یی، یُس دَپہِ، یہِ تہِ چھُ عمل، یہِ تہِ چھُ عمل، یہِ تہِ چھُ عمل۔ یہِ اکھ شب تہِ ثٲبت، یہِ اکھ شب تہِ ثٲبت، یہِ اکھ شب تہِ ثٲبت، معاف کٔرۍزیو مےٚ مُسلمان۔ تِمن شبن چھُس نہٕ بہٕ خلاف، تِمن اجازت دیُت رسول صلی اللہ علیہ وسلم۔ مگر تِم چیٖز یِم نہٕ ثٲبتٕے چھِ پیغمبر صلی اللہ علیہ وسلم نِش، أتھۍ فرموو رسول صلی اللہ علیہ وسلم، حضرت عائشہ کرن بیان، دپان، یُس یہِ ہسا، یہِ شخص تہِ ہسا چھُ اَپزیور، ییٚمۍ دوٚپ رسول صلی اللہ علیہ وسلم اوٚڑُے دیٖن۔ سُہ کُس چھُ وَنان اوٚڑُے دیٖن؟ کانٛہہ وَنان رسول صلی اللہ علیہ وسلم اوٚڑُے دیٖن؟ یَتھ سٹیجَس پٮ۪ٹھ پھٔسِتھ وَنہِ کانٛہہ ڈایریکٹ مُسلمانَس تٔمۍ ووٚن اوٚڑُے دیٖن؟ سُہ چھُنہٕ یِتھ کٔنۍ وَنان مُسلمانو۔ شیطان سُنٛد وسوسہٕ چھُ بدل ژَورِ وَسان۔ سُہ چھُ دَپان، یہِ چھُ نیک عمل کر، اللہ لیکھی اجر۔ مگر اجر چھِ تِمے یِم ثٲبت آسن رسول صلی اللہ علیہ وسلم۔ مثال، اکھ مُسلمانس چھُ حق بیٚیِس مُسلمانس سلام کرُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ترٛےٚ الفاظ کٔرمٕتۍ بیان رسول صلی اللہ علیہ وسلم۔ بیٛاکھ زن ونہِ ورفعتہ ودرجتہ، مزید کرس بیٚیہِ اضافہٕ، بیٚیہِ دعا منٛگنایہِ۔ مگر رسول صلی اللہ علیہ وسلم دوٚپ، یُس کرِ السلام علیکم 10 نیکی، یُس کرِ ورحمۃ اللہ 20 نیکی، ییٚمۍ کوٚر وبرکاتہ، أمِس توٚت 30 نیکی۔ وۄنۍ زن دپو أمِس شخصس، اَن ژٕ بیٚیہِ 10 کتٮ۪ن؟ اَتی کوٚرُکھ اختتام۔ 30 نیکی کٔر أمِس شخصس۔ وۄنۍ زن کٔرۍ کانٛہہ بیٚیہِ ہن ایکسپلین، سُہ کتٮ۪ن باقٕے نیکی روزِ مٔشِتھ؟ ییٚلہِ پیغمبر علیہ السلامو بیانٕے کوٚر اَتہِ پٮ۪ٹھ برونٛہہ آمُت، گوٚو اَتہِ چھِ خاموشی۔ أسۍ چھِ نعوذ باللہ پیغمبر کینٛہہ، أسۍ چھِ عام اِنسان، أسۍ لَگو نہٕ خاک تہِ تِہُنٛد۔ گوٚو اَسہِ چھُ دیٖن تیُتُے بیان کرُن، یہِ بیان کرنٲوۍ پیغمبر صلی اللہ علیہ وسلم۔ يا أيها الذين آمنوا لا تدخلوا بيوتا غير بيوتكم حتى تستأنسوا وتسلموا على أهلها۔ گٔژھِو نہٕ لُکن ہٕنٛدٮ۪ن گرن منٛز دٲخل مُسلمانو، مگر گٔژھِو دٲخل ییٚلہِ تۄہہِ اجازت میلوٕ، بیٚیہِ کٔرۍزیو سلام گرٕ والٮ۪ن پٮ۪ٹھ۔ بیٚیہِ کٔرۍزیو یِمن سلام۔ ذلكم خير لكم لعلكم تذكرون۔ یہِ چھُ تُہنٛدِ خٲطرٕ خیر، یتھ خیر رۄب ونہِ۔ تتھ منٛز چھنہٕ شرٕچ گُنجٲیشی۔ کیٛاہ ونان رۄب؟ ذلكم خير لكم۔ یِہوٚے چھُ تُہنٛدِ خٲطرٕ خٲر مُسلمانو، یِہوٚے چھُ تُہنٛدِ خٲطرٕ رٕژر مُسلمانو۔ لعلكم تذكرون۔ رۄب دپان، اُمید چھِ۔ اسم لعل، لعل گوٚو اَتہِ استعمال۔ لعل چھُ گرامر مطابق یِمن دۄن چیٖزن خٲطرٕ استعمال کران مُسلمانو۔ اکھ گوٚو اُمید خٲطرٕ، بیٛاکھ گوٚو خوفہٕ خٲطرٕ، اشفاق خٲطرٕ، خوفہٕ خٲطرٕ۔ لعلکم، رۄب دپان، مےٚ چھُ اُمید، مگر اتٮ۪ن چھُ کمہِ خٲطرٕ آمُت؟ اُمید خٲطرٕ۔ اتٮ۪ن چھُنہٕ خوفہٕ خٲطرٕ کینٛہہ کہِ مےٚ چھُ خوف، لعلکم مریض، مےٚ چھُ خوف ژٕ گوٚژھ نہٕ بٮ۪مار گژھُن، مےٚ چھُ خوف ژٕ چھُکھ بٮ۪مار۔ سُہ یی تتٮ۪ن خوفس منٛز۔ ییٚتٮ۪ن چھُ لعلکم تذکرون، رۄب دپان، اُمید چھِ مےٚ تُہۍ بٔنِو نصیحت حٲصِل کرن وٲلۍ۔ اُمید چھِ مےٚ تُہۍ بٔنِو یِمن آیتن پٮ۪ٹھ ایمان انن وٲلۍ۔ اُمید چھِ مےٚ تُہۍ بٔنِو اتھ پٮ۪ٹھ پکن وٲلۍ۔ مگر عربہٕ کِس معاشرس منٛز کیٛاہ اوس مُسلمانو؟ پیغمبر علیہ الصلوۃ والسلامس برونٛٹھ یُس عربُک معاشرٕ اوس، تتہِ ٲسۍ ڈایریکٹ گژھان اندر أژِتھ۔ تتہِ ٲسۍ نہٕ اجازتھا وجازتھا پرژھان، موج کتھ حالتس منٛز آسہِ، مول کتھ حالتس منٛز آسہِ، کوٗر بیٚنہِ کتھ حالتس منٛز آسہِ، مُسلمان کتھ حالتس منٛز آسہِ، ڈایریکٹ دروازٕ تہٕ ژاے اندر۔ از تہِ چھِ مُسلمان یہِ کران۔ یہِ اوس عربہٕ گۄڈٕنیُک معاشرٕ۔ مگر پتہٕ ییٚلہِ پیغمبر علیہ السلام یِم آیتہٕ کٔر بیان، تفسیٖر کٔر بیان، حدیث کٔر بیان، اتھ آو رد کرنہٕ۔ وۄنۍ آو اجازتہٕ ورٲے ہیٚکِو نہٕ تُہۍ بیٚیہِ سٕنٛدِس گرس ؤژھِتھ کِہیٖنۍ تہِ مُسلمانو۔ مگر اتھ کیٛاہ طریٖقہٕ کوٚر رسول صٲبو بیان؟ ییٚلہِ تُہۍ بیٚیہِ سٕنٛدِس گرس منٛز گٔژھِو نا، کلام مجید چھُ ونان، گۄڈٕ کٔرِو تُہۍ سلام، پتہٕ ؤنِو تُہۍ یِمن، أسۍ ہٮ۪کوا اندر أژِتھ؟ مگر امِچ تفسیٖر سمجھاے رسول صلی اللہ علیہ وسلم، پیغمبر علیہ الصلوۃ والسلام ووٚن، نہ، نہ، ییٚلہِ تُہۍ کٲنٛسہِ ہٕنٛدِس گرس گٔژھِو دٲخِل، مےٚ چھُ بیان کوٚرمُت رۄبن، بہٕ چھُس ہیٚچھنومُت رۄبن تفسیٖر امِچ، تۄہہِ چھُو نہٕ گۄڈٕ یہِ حظ یہِ اجازت منٛگُن تہٕ پتہٕ سلام کرٕنۍ، نہ، گۄڈٕ چھُ تۄہہِ کرُن، السلام علیکم أأدخل۔ اے سلام ٲسِن گرٕ والٮ۪و تۄہہِ پٮ۪ٹھ، أأدخل، کیا میں داخل ہو جاؤں؟ بہٕ ہٮ۪کا دٲخل گٔژھِتھ؟ ترٛیٚیہِ لٹہِ ؤنِو گرٕ والٮ۪ن، السلام علیکم أأدخل، السلام علیکم أأدخل، السلام علیکم أأدخل۔ مُسلمان وۄنۍ کٲشِر پٲٹھۍ، السلام علیکم، اجازت چھِ حظ؟ السلام علیکم، بہٕ ہٮ۪کہٕ حظ دٲخل گٔژھِتھ؟ بہٕ ہٮ۪کہٕ حظ اندر أژِتھ؟ مُسلمان کٲشِر وۄنۍ یِتھَے کٔنۍ، کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ اگر نہٕ آو، جواب آو ترٛیٚیہِ لٹہِ، مُسلمانس چھُ رۄب کران بیان کلامس منٛز، ارجعوا، لوٹ جاؤ، نیر واپس۔ اتہِ آوُے نہٕ جوابٕے۔ کیٛاہ پتہ مُسلمانس کٕم حالت آسہِ، کیٛاہ پتہ مُسلمان کتھ کنڈِشن منٛز آسن۔ ژےٚ چھُنہٕ اجازتٕے، ژٕ نیر واپس۔ ییٚتہِ چھا نیران مُسلمانو؟ ییٚتہِ ژھٕنن دروازٕ پھٕٹرٲوِتھ، اگر نہٕ حظ کرِ اِنسان، لتہٕ لاین دروازس، مےٚ چھِ ایمرجنسی۔ تُہۍ یتھ حالتس منٛز چھِو، تتھ حالتس۔ بعض اوقات چھِ أڑۍ آسان ڈایریکٹ اندر ژٲنٛگمٕتۍ۔ اِنسان چھُ باتھ روٗم منٛز یا بیٚیہِ کمرٕ منٛز نیران، یتھ کمرس منٛز چھُ نفر وٕچھان، ہے، یہِ کیٛاہ انہِ گٔٹِس منٛز نژان؟ موبایل اوس چارجس لاگُن، فلٲنی چیٖز اوس چارجس لاگُن۔ ہتا موج بیٚنہِ کوٗر گرس منٛز بے حیا اِنسان، ژےٚ چھُے نا اِسلامٕچ تعلیٖمٕے نہٕ آمٕژ؟ ژےٚ چاروایو کھۄتہٕ تَل آنہٕ آمُت، ژےٚ چھُکھ روٗدمُت ییٚمہِ کھۄتہٕ بدتر، محفوظ کٔرۍزِ مُسلمانن۔ مگر دیٖن چھُ ہیٚچھُن، اسلام چھُ ہیٚچھُن، أسۍ چھِ بُڈن تہِ دٲر تہِ سفید گژھان، قبرِ تہِ کھور نزدیٖک بسان، اَسہِ چھُنہٕ آسان پَیی طریٖقہٕ، اَسہِ چھُنہٕ اَمہِ آدابٕے آسان پَے۔ اَتھ کیٛاہ وجہ مُسلمان؟ اَسہِ جوڑ نہٕ رِشتہٕ تِتھ کٔنۍ کلامِ مجیدس سۭتۍ، اَسہِ جوڑ نہٕ رِشتہٕ تِتھ کٔنۍ حدیثِ رسول صلی اللہ علیہ وسلم، یِتھ کٔنۍ جوڑنُک حق چھُ، یِتھ کٔنۍ جوڑنُک حق دِژاو رسول صلی اللہ علیہ وسلم۔